السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یقین ہے کہ آپ سب خیریت سے ہوں گے اور اللہ تعالیٰ آپ سب کو خیریت سے رکھے۔ تۄہہِ تہِ تھٲینو، تُہنٛدٮ۪ن عیالن تہِ تھٲیِن تہٕ میٲنِس عیالس تہِ تھٲیِن۔ امہِ موٗجوٗب جُڑیوس بہٕ تۄہہِ برونٛٹھ کنہِ زِ 16 اکتوبر 2023 بروز ژٔنٛدٕروارِ دۄہ چھُ أکِس پایہِ بٔڑِس، أکِس فقیٖر، یِم زن تھٔدۍ قلندر ٲسۍ ڈسٹرکٹ پلوامہس منٛز، یِم زن ڈٔلۍ پورِ ٲسۍ روزان۔ آز برونٛٹھ 28-29 ؤری چھِ تِم ییٚمہِ دُنیا پردٕ کوٚرمُت۔ یۄس تِمن ہٕنٛز کمیٹی چھِ، فقیٖر عبدالکریٖم میموریل کمیٹی چھِ سۄ۔ تِمو کوٚر اَسہِ سۭتۍ رٲبطہٕ قٲیِم اور اَتھ دورانَس منٛز دِژ تِمو اَسہِ سعادت کہِ اَسہِ کٔرِو حظ تُہۍ یَتھ پروگرامَس یُس 16مہِ سپدَن وول چھُ، اَتھ منٛز کٔرِو حظ تُہۍ اَسہِ، کٲشِر پٲٹھۍ تَتھ چھِ وَنان، سرپرستی۔ باقٕے یہِ تِمَن پنٛنہِ لیولہِ پٮ۪ٹھ کَرُن چھُ تہٕ کَرَن تِم سٲری پانَے، پنٛنِس اینٛگلَس منٛز کَرَن تِم پنٛنہِ حِساب پانَے۔ سٲنۍ روزِ خٲلی سرپرستی۔ اور انشاء اللہ الرحمن یہِ پروگرام سپدِ ڈٔلۍ پورِ 16مہِ سپٹمبر 2023 ژٔنٛدٕروارِ دۄہ 9 بجہِ پٮ۪ٹھٕ، سوری، اکتوبرس منٛز، ووٚن مےٚ بیٚیہِ، 16 اکتوبر 2023 سپدِ یہِ پروگرام ڈٔلۍ پوٗرِس منٛز، تٕہنٛدِس ریزِڈٮ۪نسَس منٛز۔ تَتہِ چھُ احاطہٕ وحاطہٕ چھُ تَتہِ واریاہ بوٚڑ۔ بہٕ چھُس پننہِ طرفہٕ حیات نبی صلی اللہ علیہ وسلم کہِ صوفیہ ٹیٖم کہِ طرفہٕ، ہِڈن ہیوٗمن ریسرچ فاؤنڈیشن کہِ طرفہٕ، یُس اَسہِ زن فقیٖر عبدالکریٖم کریٖم میٖر ورکنگ کمیٹی چھِ تٕہنٛدِ طرفہٕ، بیٚیہِ باقین ہٕنٛدِ طرفہٕ، کشمیر گلوکار سوسایٹی خاص کر، یۄس ییٚمیُک رول ساروی کھۄتہٕ زیادٕ اہم چھُ اَتھ منٛز، تِمن ہٕنٛدِ طرفہٕ سٲرسٕے غیوٗر اہلِ تصوف کِس عوامس اَتھ پروگرامس منٛز یِنٕچ دعوت دِوان۔ اَتھ پروگرامس منٛز کرن کٔشیٖرِ ہٕنٛدۍ واریاہ تھٔدۍ مایہِ ناز صوٗفی بُزرگان، صوٗفی گلوکار شرکت تہٕ پتہٕ رنٛزناون تِم عٲرفن ہُنٛد کلام اور تۄہہِ برونٛٹھ کنہِ کرن تِم پیش۔ اور یہِ سپدِ انشاء اللہ الرحمن، بیٚیہِ چھُس بہٕ ونان، 16 اکتوبر 2023، 9 بجہِ پٮ۪ٹھٕ 5 بجن تام آسہِ انشاء اللہ الرحمن یہِ پروگرام پُلوٲمسٕے منٛز۔ بصورتِ کہِ اگر موسم ووسم ٹھیٖک اوس، اگر اَسہِ کینٛہہ چینج پیٚیہِ کَرٕنۍ، سُہ کَرٕ بہٕ تۄہہِ سۭتۍ، سُہ کَرٕ بہٕ تۄہہِ انفارمیشن۔ اَتھ سۭتۍ سۭتۍ چھُ بیٛاکھ چیٖز، وَنہٕ بہٕ بیٛاکھ چیٖز، ییٚتھۍ رٮ۪تَس منٛز، یعنی کہِ اکتوبر کِس رٮ۪تَس منٛز کشمیر گلوکار سوسایٹی چھُ اَکھ، یعنی کہِ ایز اے چھُس بہٕ تَمیُک پبلسٹی سیکرٹری تۄہہِ سۭتۍ یہِ مُخٲطِب کہِ، مطلب، یَتھ رٮ۪تَس منٛز یا 23 ٹُو 27مِس تٲریٖخَس تامَتھ سپدِ اَکھ واریاہ گرینڈ اَکھ ایوینٹ، اَکھ گرینڈ ایوینٹ آسہِ سُہ، یُس زَن زبروَن پارک یۄس سرینگرَس منٛز چھِ، نہروٗ پارکہِ منٛز، سُہ سپدِ تَتہِ مُنعقد۔ تَتھ منٛز آسَن کٔشیٖرِ ہِنٛدۍ ساروی کھۄتہٕ مایہِ ناز، فار ایگزامپل وَنہٕ بہٕ عبدالرشیٖد حافظ صٲب، غلام احمد کاژروٗ صٲب، گُلزار احمد میٖر صٲب، گُلزار احمد گنایی صٲب، فاروق احمد گنایی صٲب، یِم زَن کٔشیٖرِ ہِنٛدۍ اَکھ صوٗفی سسٹمٕچ اَکھ کریٖم اَکھ چھِ، سۄ یی تَتھ تۄہہِ برونٛٹھ کَنہِ۔ مگر تَمیُک کاز یُس چھُ، یہِ چھُ بیسِکلی چیرِٹی پروگرام اَکھ اَسہِ تھوٚومُت، انشاء اللہ الرحمن۔ باضٲبطہٕ طور تَتھ آسہِ 40-50 رۄپیہِ آسہِ تَتھ ٹِکٹ تہِ، باضٲبطہٕ طور تَتہِ آسہِ بیٚہنُک انتظام تۄہہِ، باقٕے تَتہِ آسہِ سٹالز آسَن تَتہِ باضٲبطہٕ طور لٔگِتھ۔ اور ییٚمہِ چیٖزٕچ تہِ ضروٗرت آسہِ، یہِ چھُ ڈل وِو آسہِ تَتھ، ڈل چھُ اَکہِ سایڈٕ تہٕ بیٚیہِ سایڈٕ چھُ سۄ پارک تہِ آسہِ سرینگرٕکٮ۪ن، خاص کر شہرِ خاص کٮ۪ن لُکن چھُس بہٕ وَنان، یِم زَن کٲشرِس فنَس ہر وقتہٕ لول چھِ پکان۔ اور اَتھ منٛز یی صرف عرفان کلام پَرنہٕ، عٲرفَن ہُنٛد کلام یی۔ بیٚیہِ چھُنہٕ تَتھ منٛز اَسہِ بیٚیہِ کانٛہہ تہِ پروگرام۔ یہِ چَلہِ صُبحَس 12 بجہِ پٮ۪ٹھ گژھِ یہِ سٹارٹ اور شامَس آسہِ یہِ، سُہ وٕچھو پَتہٕ موسمی حالاتو حِسابہٕ، مطلب، کیٛاہ آسہِ، سردی آسیا، کیٛاہ آسیا، تہٕ سُہ چَلہِ کنٹِنیوٗ۔ اور تَتھ منٛز تہِ چھُس بہٕ as a publicity secretary Kashmir گلوکار سوسایٹی سٲرسٕے غیوٗر عوامَس دعوت دِوان۔ انشاء اللہ الرحمن أسۍ کَرو، انشاء اللہ بہٕ ییٚمہِ وِزِ انفارم کَرٕ، تَتھ آسَن باضٲبطہٕ طور تہٕ تھاوو أسۍ حظ ٹِکٹ کاوُنٹرس، ییٚتٮ۪تھ ییٚتٮ۪تھ ٹِکٹ آسہِ کَرٕنۍ، تَتٮ۪تھ آسہِ گاڑِ ہُنٛد تہِ، واڑِ ہُنٛد تہِ، سورُے پارکِنٛگ ہُنٛد انتظام تہِ آسہِ تَتٮ۪تھ۔ تہٕ سُہ پروگرام چھُ تۄہہِ کامیاب بَناوُن۔ اور یہِ کامیاب بَناونُک، کیٛازِکہِ اَمیُک مُدعا تہٕ مقصدٕے چھُ اَسہِ، یُس اَسہِ پَنُن تصوف چھُ، یُس اَسہِ یہِ سون کلچر چھُ، یُس اَسہِ سون نظام چھُ، یہِ گژھِ اَسہِ برقرار روزُن۔ اور اَتھ منٛز آسہِ اَسہِ گورمنٹُک تہِ چھُ تَتھ منٛز سپورٹ اَسہِ، کلچرل اکیڈمی آف کشمیر چھِ، سۄ کَرِ اَتھ منٛز سپورٹ اَسہِ، ٹوٗرزم ڈپارٹمنٹ تہِ کَرِ انشاء اللہ الرحمن سپورٹ تَتھ منٛز۔ اور شانہٕ بہ شانہٕ آسن ظفر احمد، گُلزار احمد گنایی صٲب، محمد عمران صٲب، یِم آسن شانہٕ بہ شانہٕ اَتھ پروگرامَس سۭتۍ۔ اور أسۍ چھِ یَژھان کہِ یِتھۍ یِتھۍ پروگرام گژھن ہر کُنہِ ڈسٹرکس منٛز گژھٕنۍ، نہ کہِ صرف اننت ناگَس منٛز۔ اننت ناگ سے نکل کے ہم، سوری، سرینگرَس منٛز، اننت ناگَس منٛز چھِ اَمہِ پَتہٕ یَژھان أسۍ کَرٕنۍ، بڈگٲمِس منٛز چھِ یَژھان، بانڈی پور، جہاں جہاں پہ بھی، مطلب، ہمیں پبلک کا ریسپانڈ ملے گا۔ اور اس کے ساتھ ساتھ یِم اَسہِ شعرا حضرات چھِ، یِم اَسہِ أزِکۍ کٲشِرۍ صوٗفی شٲعر چھِ، تِمَن خٲطرٕ تہِ چھُس بہٕ اَکھ، حیات نبی صوفیہ موٗمٮ۪نٛٹ چھِ اِنشاء اللہ اَکھ کوٗشِش اَکھ کَران زِ تِمَن یِم اَسہِ ینٛگ چھِ، یِم اَسہِ جوان چھِ، یِمَن زَن پَنُن کلام ووٚنمُت چھُ، مگر تَتھ چھُنہٕ رَنٛزناوَن وول کٕہٕنۍ، پَرَن وول چھُنہٕ تَتھ کٕہٕنۍ۔ تَتھ منٛز اگرے تۄہہِ میٛانہِ سپورٹٕچ ضروٗرت آسہِ، مل جل کے ہم جب ایک ساتھ چلیں گے، تو ہی ہم کسی منزل کو پا سکیں گے۔ ادروائز اگر اکھ کرِ اکھ کتھ، بیاکھ کرِ بیاکھ کتھ، تو it is impossible. ہمیں ایک ساتھ چلنا ہے اس پروگرام میں اور اس تصوف کو، صوفیت کو۔ یہِ چھُ تِتھ پٲٹھۍ بڑاو اَسہِ دیُن زِ یہِ گژھِ بیٚیہِ باسُن سُے وقت یُس 85س منٛز اوس، یُس 1985س منٛز اوس، 1989س تامَتھ اوس۔ اور پتہٕ گٔیا ڈِفرَنس، کیٛاہ دٔلیٖل گٔے، کِتھ پٲٹھۍ دٔلیٖل گٔے، ہمیں اس لفڑے میں آنا نہیں ہے، کیٛازِکہِ سون چھُنہٕ سُہ اِرادہ کٕہٕنۍ کہ أسۍ یِمو تَتھ منٛز۔ ہم چاہتے ہیں کہ تصوف، اگر ہمارے جوان، جو ہماری آنے والی جنریشن ہے، یُس سون یِنہٕ واجیٚنۍ نسل چھِ، یِہنٛدِس دِلس منٛز، یِہنٛدٮ۪ن رگن رگن منٛز گژھِ یہِ ترُن کہِ کٔشیٖرِ ہُنٛد یُس سٲنۍ بابا اجداد ٲسۍ، یِم کیٛاہ ٲسۍ کران، یِمو کتھ پتہٕ چھُ پنُن پان ارپن کوٚرمُت، یِمو کِتھ پٲٹھۍ سمجھ کتھ، ییٚتہِ کِتھ پٲٹھۍ نیوٗ یِمو سانیو سانٹو، یِمو سانیو مطلب صوٗفی گلوکارو کِتھ پٲٹھۍ نیوٗ، کیٛازِ کٔرۍ اتھ منٛز پارٹسِپیشن۔ باقٕے بہٕ چھُس بیٚیہِ تہِ کران یِہوٚے، گۄڈٕنیُک پروگرام سپدِ اَسہِ 16مہِ اکتوبر، یُس زن ڈلی پورہ پُلوٲمِس منٛز سپدِ، یُس زن عبدالکریم میٖر صٲب رحمتہ اللہ علیہ ٲسۍ۔ مےٚ ووٚن بیٚیہِ تہِ، تِمن گٔے 29 ؤری آز درٛامتِس ییٚمہِ دُنیا منٛز، یُس تِمن ہُنٛد فرزند چھُ حاجی عبدالعزیز میٖر صٲب، تہٕ یہِ چھُ تِموٕے یہِ پروگرام آرگنایز کوٚرمُت، مطلب تِمن ہُنٛد چھُ سورُے تَتھ منٛز ایٚکسپینڈِچرز، باقٕے سورُے کینٛہہ۔ أسۍ چھِ سرپرستی، تاکہِ وۄنۍ چھِ أسۍ سرپرستی چھِ اَمہِ موٗجوٗب کہِ أسۍ چھِ یِتھۍ پروگرام کران کہِ اَسہِ چھِ اَمِچ نالیج۔ تو ہمارا سپورٹ ان کے ساتھ ہے۔ اور اگر ایسے پروگرامز یِم اَسہِ پرٛٲنۍ 60، 70 ؤری، 50 ؤری پرٛٲنۍ گُنماتھ چھِ کینٛہہ، تِمن ہٕنٛدۍ پروگرامز یژھان چھِ تِم کرٕنۍ، باضابطہ طور وہ ہمارے ساتھ، مطلب، ٹچ کر سکتے ہیں، ہمارے ساتھ رہ سکتے ہیں، ہمارے ساتھ بات کر سکتے ہیں، جیسے بھی آپ کو سپورٹ چاہیے۔ بٹ تَمہِ خٲطرٕ چھُ پٮ۪وان پننہِ مَژھِ کھَش تہِ دیُن۔ مطلب، مےٚ ووٚن تۄہہِ اوٚتامَتھ تہِ کہِ ہماری آرگنائزیشن ایک نان پرافٹیبل آرگنائزیشن ہے۔ أسۍ یۄس کٲم کران چھِ، ہم رضاکار طور پہ کام کر رہے ہیں اور ہمارا جو یہ رہے گا کہ أسۍ ہاوو تۄہہِ وَتھ، باقی جو کرنا ہے وہ آپ کو کرنا ہے۔ باقی بہٕ چھُس تۄہہِ سارنٕے پیاران، انشاء اللہ الرحمن، 16 اکتوبر تہِ اور بیٛاکھ پروگرام یُس اَسہِ سرینگرَس منٛز زبروَن پارکہِ منٛز سپدِ، تَتہِ تہِ چھُس بہٕ تۄہہِ پیاران۔ انشاءاللہ میں اس کا ڈیٹ آپ کو دوں گا۔ والسلام۔